چھِ اُمید سٲری دوست آسن ٹھیٖک۔ چوٗنٛکہِ دوستو، تۄہہِ آسیو پَے، راتھ مُفتی مُظفر صٲبَس گوٚو مکہ شریٖفَس منٛز اکھ حٲدثہٕ، یعنی سُہ اوس واریاہ زخمی، واریاہ لُکھ ٲسۍ پریشان مُفتی صٲبٕنۍ حالت کیٛاہ چھِ وٕنکیٚنَس۔ مُفتی صٲبَن کٔر اکھ ویٖڈیو کِلِپ سوشل میٖڈیاہَس پٮ۪ٹھ رِلیٖز۔ یہِ ویٖڈیو کِلِپ کَرٕ بہٕ تۄہہِ برٛونٛہہ کَنہِ پٕلے، تہٕ اَمہِ برونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ کٲشُر بوے۔ چلو دوستو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو أسۍ اَتھ برونٛہہ کُن مزیٖد کَتھ۔ رب العالمین کوٚر شفا عطا۔ بہٕ اوسُس راتھ دۄہَس ہسپتالَس تہٕ راتھ ژیر تہِ اوسُس ہسپتالَس تہٕ، لیکن ہسپتال وٲلۍ ییٚلہِ مطمئن گٔے، ہر ٹیسٹ کٔرِتھ، تِمو دِژ مےٚ چھُٹی۔ الحمدللہ، بہٕ چھُس وٕنکیٚنَس بالکل ٹھیٖک۔ تھوڑا بہت چھِ مےٚ دگ ہِش باسان تہٕ، لیکن مجموعی طور چھُس بہٕ روٗدمُت صحت انشاءاللہ۔ یُس زَن یہِ وایرس گوٚمُت چھُ فوٹو، یہِ چھُ تِژھ گرن، یِژھ گرن بہٕ ہسپتال چھُس اوسمُت، تو تَمہِ پَتہٕ کٔرٕکھ مےٚ چھُٹی۔ الحمدللہ، بہٕ چھُس وٕنکیٚنَس ہوٹلَس منٛز اور بہٕ چھُس روٗدمُت صحت۔ شُکُر، دُعاہَن ہُنٛد درخواست چھُ۔ وٕچھِو دوستو، تۄہہِ یِہوٚے رِکویسٹ، مُفتی مُظفر صٲبَس خٲطرٕ کٔرۍزیو دُعا کہِ مُفتی صٲب گژھِ جلدی ٹھیٖک گژھُن۔ بیٚیہِ اگر دوستو اَتھ مُتعلِق کانٛہہ راے آسیو، تُہۍ ہیٚکِو کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔